اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو، تیٚلہِ کٔرِو یہِ چینل گۄڈٕ سبسکرایب، بیٚیہِ دبٲیِو اَتھ یہِ بیل آیکَنَس پٮ۪ٹھ کلِک، تاکہِ تۄہہِ میلٮ۪و لیٹسٹ ویڈیوَن ہٕنٛز اپڈیٹ۔ السلام علیکم ٹاٹھیو بچو، وۄمید چھم تُہۍ ٲسِو اصل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحت و سلامت۔ وٕنیُک تام اوس اَسہِ وٕچھمُت ناوُت، باوُت۔ آز چھُ سون سبق کراوُت، یَتھ زَن اِنگلِش پٲٹھۍ ؤرٕب چھِ وَنان، اُردو پٲٹھۍ چھِس وَنان فعل۔ بچو، تۄہہِ آسیو پَیی ؤرٕب کیٛاہ گوٚو، فعل کیٛاہ گوٚو۔ أسۍ وٕچھو آز یہِ کٲشِر پٲٹھۍ اَتھ کیٛاہ چھُ وَنان۔ اَتھ چھِ وَنان أسۍ کراوُت۔ کیٛاہ چھِ وَنان؟ کراوُت۔ ؤلِو وٕچھو کراوُت کیٛاہ گوٚو۔ کراوُت گوٚو سُہ لفظ یُس کُنہِ ناوتٕچ کانٛہہ کٲم، حرکت یا تَمیُک آسُن ہاوان آسہِ۔ مثال، لیکھُن، رَنُن، پَرُن، ڈُوُن بیتر۔ ؤلِو وٕچھو اَتھ پٮ۪ٹھ کینٛہہ مثال گۄڈٕ۔ مُزمِل چھُ قرآن پَران۔ فیصل صٲب چھُ دۄد چٮ۪وان۔ شیما چھےٚ پَلو چھَلان۔ سلیٖم چھُ نٮ۪ماز پَران۔ مُنیٖب چھُ کرکٹ گِنٛدان۔ گاو چھےٚ گاسہٕ کھٮ۪وان۔ ٹاٹھیو بچو، ناوتن سۭتۍ سۭتۍ چھِ تِمن ہٕنٛز کٲم یِمنٕے جُملن منٛز ننان۔ مثال، مُزمِل چھُ قرآن مجیٖد پَران۔ اَتھ منٛز چھُ پَران چھُ تٔمۍ سٕنٛز کٲم، یُس زَن یہِ حرکت چھُ کَران، یہِ چھِ تٔمۍ سٕنٛز کٲم۔ فیصل صٲب چھُ دۄد چٮ۪وان، چٮ۪وان چھُ اَتھ منٛز کٲم۔ سلیٖم چھُ نٮ۪ماز پَران، اَتھ منٛز کیٛاہ چھُ؟ پَران چھُ اَتھ منٛز نٮ۪ماز، پَران چھِ اَتھ منٛز کٲم۔ یِتھَے کٔنۍ چھِ باقیَن جُملَن منٛز تہِ کٲم نَنان۔ بچو، یہِ اوس کراوُت، یہِ چھُ برابر یہِ اِنٛگلِشَس پٲٹھۍ چھُ، تی چھُ کشمیٖری منٛز تہِ، اَتھ چھُنہٕ کانٛہہ چینج۔ ؤلِو وٕچھو اَمِکۍ قٕسٕم۔ کراوُت چھُ دۄیہِ قٕسمہِ آسان، رُکوٕنۍ کراوٕتۍ تہٕ ڈکھٕ کراوُت۔ رُکوٕنۍ کراوٕتۍ کیٛاہ گٔے؟ اِنٹرٛانزِٹِو ؤرب۔ یِمن کراوتن منٛز نہٕ کراولٕچ حرکت بیٚیِس چیٖزس یا شخصس کُن ترِ، تِم چھِ رُکوٕنۍ کراوٕتۍ۔ مثال، مجیٖد چھُ سبق پران، ساحل چھُ فُٹ بال گِنٛدان، سلیٖم چھُ میچ وٕچھان۔ بچو، یہِ اوس اِنٹرٛانزِٹِو ؤرب۔ وۄنۍ وٕچھو أسۍ ڈکھٕ کراوُت کیٛاہ گٔے، آکزِلری ؤرب۔ یہِ گوٚو سُہ کراوُت یُس کُنہِ جُملس منٛز کراوتس مدد کرنہٕ باپتھ ورتاونہٕ ییہِ۔ مثال، چھکھ، اوس، اوسُکھ، چھُ، چھےٚ بیتر۔ فی امان اللہ۔ بچو، یِم ٲسۍ زٕ قٕسم اَمِکۍ کراوتٕکۍ۔ یِم آسنو تۄہہِ سمجھ آمٕتۍ اَصٕل پٲٹھۍ۔